بہٕ چھُس شاد رمضان۔ میانہِ نظمہِ ہُنٛد عنوان چھُ بہٕ نیرٕ واپس۔ بہٕ نیرٕ واپس اگر ژٕ پرٛٲنِس مکانہٕ کِس تتھ وُبِس اویزان۔ سُہ میون خط یُس پوٚرُتھ نہٕ از تام۔ مکانہٕ ترٛووُتھ، زمانہٕ چھووُتھ، نویٖنہٕ شہرُک قبیٖلہٕ پرٛووُتھ۔ بے شونٛک شوقس پھُلُے تبسم، خاموش سٔدرس وُپھُے تلاطم۔ گُمانہٕ گٔہلِس امار زاوٕے، وُجارٕ دِلکِس وۄپھل ویژارس گُلالہٕ سونتس بہار آوٕے۔ چھُ پرون پرٛانان نوٮ۪ن پشن تل۔ سُہ آدنُک شُرۍ گِنٛدُن سُہ یاوُن، پھۄلُن تہٕ شوقس مژر جوٲنی۔ سُہ ہیرٕ پاوٮ۪ن وسُن تہٕ آنگن برس تلٕے تتھ گِلاسہٕ کُجہِ کُن گُگوٗس ترٛاوُن۔ سُہ باغہٕ بوٚر ووٚتھ تھاوُن تہٕ پوشن برگ برگ سگ وانناوُن۔ مُٹھُے سُہ آدن تہٕ پردٕ ترٛووُتھ وُریبہٕ یادن۔ مُشُے ژےٚ سورُے۔ لیوٚکھُم تہٕ سوٗنٛچُم لفظ لفظ، دِل وُزی سمندر۔ اچھُر اچھُر زۄن وُپھی ویژارس بے وونت شِنیاہ۔ ژٕ واتہٕ ہکھ تتھ نٮ۪زٲنۍ نۄقطس، ازل ابد کِس وٮ۪دٲکھۍ نغمس، وجوٗدٕ کِس خۄد ہُشار شبدس، زمان مکان کِس غلام گردس۔ نظر پِلی زن تہٕ مانہِ کرہس، ؤٹِس شُرِس زن تماشہٕ گرہس، دِلاسہٕ دیٖدی وِلاسہٕ ولہس تہٕ پیالہٕ برہس۔ لیوٚکھُم تہٕ سوٗنٛچُم کِتابہٕ کُٹھۍ کِس گنجیٖنہٕ خانس زنجیٖر ترٛاوکھ۔ دیوانِ حٲفظ فِرق تہٕ غٲلب دُبارٕ پرہن۔ دپکھ چھُ رٲہی تہٕ شاد رمضان، امی قبیٖلٕکۍ بدوٗن شٲعر۔ ژےٚ سونٛچہِ تۄرگس پیپاس پرٛیڈی۔ بہٕ کُس تہٕ میٲنِس وجوٗدٕ کِس یتھ گٔٹِس چہس گاہ پھُلُے نہٕ وٲنسن۔ عجب فسانُک ورُق تہِ پرہا، توٚگُم نہٕ پرنُے۔ ونے تہٕ ونہٕ کس، پرٛژھے تہٕ پرٛژھٕ کس۔ بہٕ چھُس وۄنۍ سونٛچان، بہٕ پرٛارٕ چٲنِس مکانہٕ کِس تتھ نٔوِس برس تل۔ ژٕ شامہٕ ژھٮ۪مبرٮ۪ن لۄتی مےٚ پرٛانکھ۔ سُہ میون خط یُس پوٚرُتھ نہٕ از تام، موٚرُتھ نہٕ پنجرس۔ بہٕ نیرٕ واپس، بہٕ نیرٕ واپس۔